کورِ چھِ نیٚبرٕ، تِمو حظ کوٚر تَتہِ غلط، کُس تام چھُ فون کران یِتھ پٲٹھۍ۔ I too received the call like that. مگر أکِس عالمِ دیٖن سٕنٛز شان چھَنہٕ یہِ، سُہ پَرِ ممبرس پٮ۪ٹھ۔ مےٚ گژھِ معٲفی دِنۍ۔ خبر بہٕ چھُس، تُہۍ چھِو حظ بیدار؟ ٹھیٖک چھُ، جیٚمہِ چھُ، نیٚبر چھُ، تَتہِ کٕہٕنٛز کورِ چھِ؟ سانہِ۔ نہ حظ، جواب دِیِو۔ تِم کٕہٕنٛز کورِ چھِ؟ فیس بک پر چڑھ کر آپ کیا قوم کو پیغام دینا چاہتے ہیں؟ وہ ہماری بیٹی ہے۔ اگر آپ کو یہ لگ رہا ہے کشمیر سے باہر جا کر وہ گناہ کرتی ہیں، چشمن چھُے ژےٚ پردٕ، کٔشیٖرِ اندر تہِ چھِ تِم گناہ سپدان۔ نہ حظ، جواب دِیِو، یہِ چھا صحیح؟ عالمِ دیٖن سُنٛد چھُنہٕ شیوا، واعظ تہٕ مبلغ سُنٛد شیوا چھُنہٕ یہِ۔ سُہ کھسہِ ممبرس پٮ۪ٹھ، پتہٕ لاگہِ ونُن کٲشِر کورِ چھِ نیٚبرٕ یہِ کران۔ نہ، تہٕ نہ چھُ یہِ طریٖقہٕ حضرت رسول اکرم۔ تھاو نظر، ییٚلہِ حضور صلی اللہ علیہ وسلم وٕچھان ٲسۍ نا کُنہِ جایہِ غلطی، کیٛاہ ٲسۍ وٕچھان؟ فرماوان ٲسۍ، لُکن کیٛاہ چھُ گوٚمُت، تِم چھِ یہِ غلطی کران۔ لُکن دٔپِتھ گوٚو سارنٕے، یہِ ٲسۍ نہٕ پِک آوُٹ کران پھلٲنۍ۔ تُہۍ چھِوا بیدار؟ لُکن کیٛاہ چھُ گوٚمُت؟ اور صحابہ کرام ہُنٛد طریٖقہٕ، مسجد پاکس منٛز چھُ اکہِ دۄہ بِہِتھ، وضوٗ پھُٹنٕچ بوے آیہِ صحابہ۔ تۄہہِ آوا کینٛہہ سمجھ؟ صحابہ کرام ٲسۍ بِہِتھ، بوے مُشُک آو۔ کٔمِس تام چھُ بوے بد سۭتۍ وضوٗ چھُ۔ یہِ نہٕ سٲنۍ پٲٹھۍ أسۍ وٕچھالو عزت۔ نہ۔ صحابہ ؤتھۍ، عرض کوٚرُکھ، یا رسول اللہ، أکِس پھُٹ وضوٗ، سُہ کَمہِ بُتھِ وۄتھِ تھوٚد؟ عرض حظ اوس، ژٕ دِ حُکُم، أسۍ یِمو سٲری زٕ وضوٗ کٔرِتھ۔ ہاے، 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 ہاے۔ یہِ چھُ اُمتُک کردار، یہِ چھُ صحابہ کرامن ہُنٛد کردار۔ تِمن واعظیٖنن، مبلغیٖنن کر گُزٲرِش، ممبر پر کشمیر کی بیٹیوں کی عزت کو اچھالنے کی اس ناپاک کوشش کے ساتھ نہ رہو۔ یِم کٔرِو اُچھٲلِو، تِم چھِ اُمتٕچ بیٚنہِ، سانہِ کورِ۔ گۄڈٕنِچ کَتھ۔ دوٚیِم کَتھ، none among us is witness of that very incident. اَسہِ منٛز چھا کٲنٛسہِ وٕچھمُت؟ تَلہٕ حظ، تُہۍ دِیِو مےٚ، تۄہہِ منٛز چھا حظ کٲنٛسہِ وٕچھمُت؟ تیٚلہِ اگر کٲنٛسہِ چھُ وٕچھمُت، سُہ ہیٚکہِ پننہِ لیولہِ پٮ۪ٹھ اَتھ کَتھ کٔرِتھ۔ ہاں، وٲعظ کھسہِ ممبرس پٮ۪ٹھ، سُہ وَنہِ عام پٲٹھۍ، اُمت چٮ۪ن کورٮ۪ن پزِ یِمو گۄناہو نِش روزُن باز۔ بیٚیہِ کرو گُزٲرِش تمامن پننٮ۪ن عزیز بُزرگن، پننہِ بچی سوزوکھ نہٕ نٮ۪بر پرنہٕ خٲطرٕ۔ یِتھے پٲٹھۍ کروا طریٖقہٕ، تِم چھِ سانہِ بیٚنہِ، سانہِ کورِ۔ گُزٲرِش کرو تمامن، پننہِ کورِ مہٕ سوٗزِہُکھ تُہۍ فارین پرنہٕ خٲطرٕ، فارین جاب کرنہٕ خٲطرٕ۔ سانہِ کٔشیٖرِ اندر چھِ تِہنٛدۍ بٲے زِندٕ، کٔشیٖرِ منٛز پٔرِن، وہ بہت کچھ پڑھ سکتی ہیں انشاءاللہ الرحمن۔ تہٕ بہرحال، أسۍ یِمو پننِس موضوعس۔ تُہۍ چھِوا ییٚتۍ؟ اَسہِ چھُنہ پٮ۪وان تمامن دادٮ۪ن علاج رس رس کرٕنۍ۔ بہٕ کیٛاہ اوسُس